سبيل الدموع سبيل مريح، تنهد يا صاحي كي تستريح، وبث الدعاء الخفي الصريح، يسعك الفضاء الرحيب الفسيح. احکام تجوید، احکام تجوید کے احکام۔ اتھ منٛز چھِ أسۍ پران را کا بیان، را کا بیان۔ حروف حرف چھُ را، مُختٔلِف پٔرِتھ کینٛہہ حروف اتھ منٛز۔ مےٚ وَنان کوٚر سَتھ طریٖقہٕ را چھُ۔ اَتھ منٛز کوٚر اَسہِ اَکھ گوٚو را مُتحرک۔ ٹھیٖک چھا؟ دوٚیِم کوٚر اَسہِ را ساکن، را ساکن۔ یہِ کوٚر اَسہِ۔ ٹھیٖک۔ پَتہٕ کوٚر اَسہِ را ساکنَس منٛز چھُ اَسہِ کَرُن گۄڈٕنٮ۪تھ اَکھ۔ سُہ گوٚو را ساکن ماقبل متحرک۔ بیٛاکھ گوٚو را ساکن، ساکن ماقبل متحرک۔ را متحرک، اتھ منٛز کوٚر اَسہِ اکھ، آسہِ اتھ منٛز مثال فتحہ۔ ہاں؟ بیٛاکھ آسہِ ضمہ۔ بیٛاکھ آسہِ کسرہ۔ تہٕ ییٚمِچ مثال پٔر اَسہِ، فتحٕچ مثال۔ مثال، الرحمن الرحیم۔ الرحمن الرحیم۔ اتھ منٛز را چھُ، سُہ کیٛاہ چھُ؟ متحرک۔ ٹھیٖک چھا؟ مثال پٔر بیٛاکھ ضمہ۔ ضمہ۔ ضمہ مثال کے طور پر پیش کرنا چاہیے۔ رسله۔ ہاں؟ رسله۔ رسل۔ رحماء۔ رحماء۔ ترٛیٚیِم گوٚو کسرہ۔ رجال۔ رجال۔ بیٚیہِ؟ رحلة الشتاء والصيف۔ رحلة۔ یہِ آسہِ فی الحال پتھ کُن مثال، چھُ اَسہِ کوٚرمُت را متحرکس متعلق، را متحرکس۔ ییٚمہِ ساتہٕ را آسہِ حرکت وول، را آسہِ حرکت وول، فتح آسہِ الرحمن الرحیم، بسم اللہ الرحمن، بسم اللہ الرحمن الرحیم۔ رحمہ، رح، یہِ پھُر۔ ییٚمہِ ساتہٕ یہِ آسہِ متحرکس منٛز زبر، یہِ کیٛاہ چھُ پرُن ییٚمہِ ساتہٕ مےٚ را پوٚر۔ پوٚر۔ ییٚمہِ ساتہٕ پَرو أسۍ را پوٚر۔ پوٚر۔ شاباش۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ وۄنۍ ضمہ آسہِ، یعنی پیش آسہِ، تَمہِ ساتہٕ چھُ پَرُن یہِ پوٚر۔ ہاں؟ رسل یا رحماء۔ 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 پوٚر۔ اور ییٚمہِ ساتہٕ وۄنۍ آسہِ کسرہ، تَمہِ ساتہٕ کیٛاہ چھُ پَرُن یہِ؟ باریٖک۔ باریٖک۔ رجال۔ رجال نہٕ کینٛہہ، بلکہِ رجال۔ یا أسۍ چھِ پَران رحلة الشتاء والصيف۔ چھِنہ پَران؟ کَتھ سوٗرَس منٛز چھِ پَران؟ لإيلاف قريش، چھِنہ؟ إيلافهم رحلة الشتاء۔ اکھ گوٚو رحلة، نہ۔ رحلة الشتاء والصيف۔ رِح، رِح، یہِ باریٖک، رِح، ہاں؟ رحلة الشتاء والصيف۔ گوٚو یہِ اوس متحرکس مُتعلِق چھُنہٕ تیوٗتاہ بوٚڑ مسلہٕ، یہِ چھُ ایٖزی، چھُنہ؟ زبر پیش آسہِ تَمہِ ساتہٕ گوٚو پَرُن یہِ پوٗرٕ پوٗرٕ۔ اور ییٚمہِ ساتہٕ زیر آسہِ، تَمہِ ساتہٕ یہِ پَرنہٕ باریٖک۔ روٗدُم بیٛاکھ مسلہٕ، را ساکن، را ساکن۔ را ساکنس چھِ اَسہِ زٕ حصہٕ۔ اکھ گوٚو را ساکن ما قبل متحرک۔ را ساکن ما قبل متحرک، یُس پٔتمہِ ہفتہٕ شاید کوٚر اَسہِ، یَتھ منٛز اَسہِ کینٛہہ مثال تہِ دِژٕ۔ فی الحال وَنو أسۍ کہِ یِتھ کٔنۍ لیکھو أسۍ اکھ مثال، فتح۔ مثال، یرحم۔ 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 شاباش۔ یِتھَے کٔنۍ لیکھو أسۍ بیٛاکھ مثال، مرسلین۔ گٔے ضمہ۔ مُر۔ ضمہ چھِ وَنان کَتھ؟ پیشَس۔ گوٚو یَتھ منٛز کیٛاہ چھُ وَنان؟ راہَس پٮ۪ٹھ پیش، چھُنہ؟ کَتہِ چھُ پیش؟ را برٛونٛہہ۔ را ساکن برٛونٛہہ۔ أسۍ چھِ وٕنکیٚس کران کَتھ۔ را چھُ پانہٕ ساکن، ما قبل متحرک، ما قبل، جس سے پہلے متحرک ہو، حرکت والا۔ وۄنۍ چھِ اَسہِ ییٚتنَس چھِ اَسہِ ییٚمہِ ساتہٕ وَنان را آسہِ منٛز ساکن۔ گۄڈٕ کٔرِو تُہۍ تھٲیِو ذہنَس منٛز یَلہٕ سَمجھنہٕ خٲطرٕ۔ وۄنۍ چھِ اَسہِ کَتھ کَرٕنۍ، ییٚمہِ ساتہٕ را آسہِ وۄنۍ ساکن، را آسہِ وۄنۍ ساکن، تَمہِ ساتہٕ کِتھ کٔنۍ چھُ یہِ ادا کَرُن؟ یہِ پانہٕ ساکن چھُ، حرکتَس منٛز ٲس نہٕ پرابلم کٕہٕنۍ۔ زبر پیش اوس، یہِ اوس پَرُن پوٗرٕ، زیر ٲسٕس تہٕ یہِ اوس پَرُن باریٖک۔ مگر ییٚمہِ ساتہٕ وۄنۍ را آسہِ پانہٕ ساکن، وۄنۍ کُس کَرِ اَمیُک ڈِسایڈ، اَمیُک یہِ کِتھ کٔنۍ چھُ پَرُن؟ بذات خود پانہٕ، أمِس چھُ پَنُن پان تھوٚمُت وۄنۍ بچٲیِتھ، ہاں؟ وۄنۍ یہِ گژھِ تہِ گژھِ باقِس۔ وۄنۍ چھُ ڈِسایڈ کَرٕنۍ وۄنۍ یُس اَمہِ برٛونٛہِم حرف آسہِ، ما قبل۔ ما قبل کیٛاہ گوٚو؟ اَمہِ برٛونٛہہ یُس آسہِ قبل۔ اگر اَمہِ برٛونٛہہ آسہِ مثلاً زبر، کیٛاہ آسہِ؟ زبر۔ زبر۔ یا آسہِ پیش، یا آسہِ پیش۔ تیٚلہِ یی پَرنہٕ یہِ پوٗرٕ۔ تیٚلہِ کیٛاہ یی پَرنہٕ؟ پوٗرٕ۔ پوٗرٕ۔ تۄہہِ چھو کَتھ یِوان سَمجھ؟ تیٚلہِ اوٚتام پَران أسۍ۔ تیٚلہِ یی پَرنہٕ یہِ پوٗرٕ۔ پوٗرٕ۔ وۄنۍ اگر زیر ٲس تہٕ تیٚلہِ؟ شاباش۔ کوتامَتھ تیٚلہِ تۄہہِ واضح چھُنہ؟ ییٚمہِ پَتہٕ گژھن وۄنۍ اَسہِ قٲیدٕ۔ کیٛاہ گژھن؟ یعنی اگر فتح تہٕ ضمہ اوس، تیٚلہِ کیٛاہ یی پَرنہٕ؟ پوٗرٕ۔ پوٗرٕ۔ مثال، یرحم، یرحم۔ کیٛاہ؟ یرحم۔ یرحم۔ یِتھَے کٔنۍ چھُ مرسلین۔ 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 تۄہہِ چھا حظ کَتھ یِوان سَمجھ؟ وٕنیُک تام اَسہِ پوٚر، تَتھ منٛز پوٚر اَسہِ یہِ تقریٖباً زبر تہٕ پیش آسہِ تیٚلہِ یی پَرنہٕ پوٗرٕ، زیر آسہِ تیٚلہِ یی پَرنہٕ باریٖک۔ باریٖک۔ پوٚر نا یی؟ متحرکَس منٛز تہِ تہٕ البتہ یَتھ منٛز چھِ وۄنۍ سہل أسۍ پَرنَے۔ ما قبلَس منٛز چھُ سہل پَرنَے، ییٚمہِ ساتہٕ زیر یی، تیٚلہِ کیٛاہ گژھِ؟ اگر زیر یی، تیٚلہِ کیٛاہ گژھِ؟ اگر را ساکن سے پہلے زیر والا حرف ہو تو اس کو، ہاں، کیا پڑھا جائے گا؟ باریک۔ باریک۔ پڑھا جائے گا۔ البتہ تین شرائط کی موجودگی ہونی چاہیے۔ ترٛےٚ شرط گژھن مگر آسٕنۍ۔ کٔژ شرط گژھن؟ گوٚو، اَتھ چھُ وۄنۍ وٕنکیٚنَس زیرِ پٮ۪ٹھ باریٖک پَرنَس کٔژ شرط؟ ترٛےٚ۔ یَتھ منٛز چَلہِ وۄنۍ زیر سیوٚدُے پَرو باریٖک تہٕ نہ، ییٚلہِ نہ اَمہِ برٛونٛہہ آسہِ وۄنۍ زیر۔ ییٚلہِ وۄنۍ اَمہِ برٛونٛہہ آسہِ وۄنۍ زیر۔ طارق صٲبَس چھِ زبردست وٕنکیٚس نِندٕر۔ 150% گژھِ نِندٕر۔ تیٚلہِ بدلٲیِو جاے۔ تیٚلہِ بدلٲیِو۔ یہِ تام لاگو کینٛہہ یَتھ نشیٖدہ وٕچھِتھ یَتھ LCD۔ تۄہہِ گژھِ یہِ تھوڑا ذہن۔ یُس یہِ نیٚبرٕ چھُنہ۔ چلیے۔ وۄنۍ کیٛاہ چھُ مسلہٕ؟ وۄنۍ اوس مسلہٕ یہِ کہِ تِم شرط کم چھِ، تِم شرط کم چھِ۔ مِٹاوو بورڈ؟ تُلُن چھُوا تُل؟ کیٛاہ تُلُن فوٹوگراف؟ رِپیٖٹ کران بیٚیہِ، تھوڑا بہت گژھِ پہلی شرط کیا ہے؟ لکھی ہے، گۄڈٕنیُک شرط چھُ لیکھِتھ۔ وۄنۍ کٔر اَسہِ کَتھ کَمن ہٕنٛز؟ شرطن ہٕنٛز۔ گوٚو گۄڈٕنیُک شرط کیٛاہ چھُ؟ شاباش۔ پہلی شرط۔ را ساکن سے پہلے زیر اصلی ہو۔ ٹھیٖک چھا؟ دوٚیِم۔ را ساکن کے بعد میں سے کوئی بھی نہ ہو۔ دوسری شرط۔ کیٛاہ وَنان؟ را ساکن کے بعد، یس؟ ہاں۔ حروف مستعلیہ میں سے کوئی حروف نہ ہو۔ حروف مستعلیہ نہ ہو۔ مستعلیہ نہ ہو۔ ترٛیٚیِم۔ را ساکن اور زیر اصلی ایک ہی کلمہ میں ہو۔ تیسری شرط، را ساکن، شاباش۔ را ساکن اور زیر اصلی، زیر اصلی ایک ہی کلمہ میں ہو۔ دیٖتو گۄڈٕنِچ مثال تُہۍ۔ زیر اصلی ہو، شاباش۔ ہاں۔ شاباش۔ ہاں؟ بدل کانٛہہ مثال؟ بعدا۔ فاغفر۔ اذهب إلى فرعون۔ اذهب إلى فرعون۔ یا وَنان حضرت موسیٰ علیہ الصلوۃ والسلامس، اذهب إلى فرعون إنه طغى، إنه طغى۔ یُس ہسا چھُ سرکش، یہِ چھُ گوٚمُت کُس؟ فرعون۔ ییٚتٮ۪ن چھُ را۔ فرعونس کیٛاہ چھُ؟ را۔ فا زیر فِ۔ پتہٕ چھُ را ساکن، چھا؟ ٹھیٖک چھا؟ تیٚلہِ بنہِ فا، را زیر فِر۔ شاباش۔ اتٮ۪ن چھُ پران فرعون۔ کیٛاہ چھُ پران؟ فرعون۔ یعنی باریٖک پرُن۔ فِر۔ فِر نہٕ کینٛہہ۔ فِر۔ فرعون۔ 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 باریٖک پرُن۔ کیٛازِ؟ گۄڈٕنیُک شرط گوٚو اَسہِ مُکمل۔ گۄڈٕنیُک شرط گوٚو اَسہِ را ساکن سے پہلے زیر اصلی گوٚو۔ زیر اصلی چھِ وَنان تَتھ زیرَس یُس زَن وقفہٕ کِس صوٗرتَس منٛز تہِ تہٕ وصلہٕ کِس صوٗرتَس منٛز تہِ دۄشوٕنی منٛز یی پَرنہٕ۔ یُس نہٕ وصلہٕ کِس صوٗرتَس منٛز گِرِ، تۄہہِ آو نہٕ پوٗرٕ سمجھ کِہیٖنۍ، ما کِہیٖنۍ، چلو تُہۍ یِتھٕے کٔنی۔ یہِ گژھِ اَسہِ اِنشاء اللہ ییٚتنَس کلیئر۔ کَتنَس؟ تیٖسری شرط پَتہٕ۔ یا اگر اَتھ تہِ کَرو أسۍ کوٗشِش، وٕچھِو کِتھ کٔنۍ تَرِ تۄہہِ فِکرِ۔ بیٛاکھ مِثال گوٚو ییٚتنَس۔ سورۃ الفجر، آیت نمبر 27، 28۔ بہٕ وَنہٕ تۄہہِ ییٚتنَس کہِ زیر اصلی کۄس چھِنہٕ آسان کِہیٖنۍ، زیر اصلی کۄس چھِنہٕ آسان کِہیٖنۍ۔ یا ایتها النفس المطمئنة، پتہٕ ارجعی الی ربک راضیة مرضیة۔ اگر أمِس پرن وول سیوٚدُے نیرِ، پرواے چھُنہٕ۔ سُہ کِتھ کٔنۍ پرِ تیٚلہِ؟ سُہ پرِ یِتھ کٔنۍ۔ یا ایتها النفس المطمئنة ارجعی۔ سُہ پرِ تا، پتہٕ ترٛاوِ سُہ راہس پٮ۪ٹھ۔ یہِ پرِ نہٕ سُہ کِہیٖنۍ۔ یہِ پرِ سُہ الف۔ کُس حظ؟ الف۔ یہِ پرِ نہٕ سُہ کینٛہہ۔ لہذا ییٚتٮ۪ن چھُ مطمئنة، چھُنہ؟ اگر آسہِ لیکھِتھ مطمئنة۔ یا ایتها النفس المطمئنة ارجعی الی ربک راضیة مرضیة۔ کتھ آیا سمجھ؟ گوٚو ییٚمہِ ساتہٕ یہِ وصل کنٹِنیو تھایہِ، رُکہِ نہٕ کِہیٖنۍ۔ ییٚتٮ۪ن چھِ اَتھ مۄکلان آیت۔ اگر نہٕ اَتٮ۪ن رُکہِ تہِ یِم آیت، پرواے چھُنہٕ، چھُنہٕ گۄناہ کینٛہہ۔ سُہ پَرِ تُرجعی، کیٛاہ پَرِ؟ تُرجعی۔ تُرجعی۔ گوٚو وصلَس منٛز آو نہٕ یہِ پَرنہٕ گۄڈٕنیتھ یہِ۔ یَتھ وَنان چھِ أسۍ، یہِ ہسا یہِ ہمزۃ الوصل، یہِ آو نہٕ پَرنہٕ کِہیٖنۍ۔ لہذا سۄ زیر کوٚت گٔے؟ سۄ ژھاران أسۍ۔ اَسہِ چھِنہ را برونٛہہ اصلی زیر ضوٚرَتھ۔ أسۍ چھِ پَران وٕنکیٚنَس را ساکن سے پہلے زیر اصلی ہو۔ سۄ کوٚت گٔے؟ ییٚتہِ چھُس تُرجعی۔ تا را پیش تُر، سۄ زیر کوٚت گٔے؟ وۄنۍ ما چھِ اصلی زیرس کتھ ترِ سمجھ؟ لہذا یُس زن وصلہٕ کِس صوٗرتس منٛز سۄ زیر گِران چھِ، سۄ چھِنہٕ یِوان پرنہٕ کِہیٖنۍ۔ کتھ آیا سمجھ؟ کتھ چھِ یہِ، کۄس چھِنہٕ آسان زیر اصلی کِہیٖنۍ؟ زیر اصلی گٔے کہِ مثلاً کانٛہہ زن پَرِ اذهب الی، اذهب الی۔ حالانکہ اَتٮ۪ن چھُنہٕ رُکُن کینٛہہ، اگر اَتٮ۪ن شاہ پھٕٹہِ تہٕ پَتہٕ بیٚیہِ گژھُن واپس۔ البتہ وۄنۍ اگر کانٛہہ دَپہِ بہٕ بَسہٕ وۄنۍ ییٚتنَس ہیٚچھنہٕ خٲطرٕ، سُہ کیٛاہ پَرِ؟ سُہ پَرِ سیوٚدُے فرعون۔ کیٛاہ پَرِ؟ فرعون۔ لہذا اَتہِ ترٛوو اگر ییٚتہِ اِلہَس پٮ۪ٹھ رُکہِ تہِ، پَتہٕ اگر اَتہِ یا سیوٚدُے پَکہِ مِثال، سیوٚدُے پَکنَس منٛز کیٛاہ گوٚو؟ زیر روزِ نہٕ ییٚتِس موٗجوٗد کِہیٖنۍ۔ وۄنۍ پَکو أمِس أسۍ سیوٚدُے۔ اذهب الی فرعون۔ زیر روزان برابر پننہِ جایہِ، فاہَس پٮ۪ٹھ، فرعونَس پٮ۪ٹھ، را برونٛہہ روزان زیر برابر۔ اذهب الی فرعون، فرعون۔ گوٚو فاہَس پٮ۪ٹھ روٗز زیر برقرار۔ أتھۍ چھِ وَنان زیر اصلی۔ زیر اصلی، یعنی یۄس نہٕ وصلہٕ کِس کنٹِنیو سیوٚدُے پَکنہٕ کِس صوٗرتَس اندر گِرِ کِہیٖنۍ۔ کَتھ آیا سمجھ؟ کَتھ وَنان زیر اصلی۔ اور زیر اصلی کۄس چھَنہٕ آسان کِہیٖنۍ؟ عارضی کۄس چھِ آسان زیر؟ اگر أسۍ کنٹِنیو پَرو، یۄس پھٕٹہِ۔ آ۔ مطلب، یۄس پھٕٹہِ، سۄ چھَنہٕ آسان زیر اصلی۔ لہذا اَسہِ چھِ اصلی ژھانٛڈٕنۍ زیر اصلی، یُس زَن کنٹِنیوَس منٛز تہِ برابر روزِ۔ آیا کَتھ سمجھ؟ آ، یہِ چھُ اَتہِ نَس تھاوُن یہِ قٲیدٕ اَکھ یاد۔ دوٚیِم کیٛاہ پوٚر اَسہِ؟ را ساکن کے بعد حروف مستعلیہ۔ حروف مستعلیہ چھِ 15۔ کٔژ چھِ؟ 15۔ وۄنۍ کٔژ چھِ ٹوٹل؟ شاباش۔ خا، صاد، ضاد، غین، طا، قاف، ظا۔ تی حظ؟ شاباش۔ یِم چھِ ستھ۔ شاباش۔ وۄنۍ چھِ اَسہِ لبالمرصاد۔ کیٛاہ؟ لبالمرصاد۔ لبالمرصاد۔ اَتہِ دِنۍ نظر یِتھَے کٔنۍ چھِ یہِ لبالمرصاد۔ لبالمرصاد۔ اَتھ منٛز چھُ وٕچھان تُہۍ راتھ۔ وٕچھ حظ، یُس یہِ میٖمَس پٮ۪ٹھ آیہِ زیر، أسۍ پَکو سُہ لبالمرصاد۔ یہِ پھٕٹا یہِ زیر؟ کِنہٕ روٗز برقرار؟ لبالمرصاد۔ را برونٛہہ زیر، سۄ روٗزا برقرار؟ لبالمرصاد۔ مرصاد۔ برقرار۔ برقرار۔ جواب دِیِو زورٕ۔ برقرار روٗز۔ یا ؤنِو برقرار روٗز کِنہٕ کِہیٖنۍ روٗز نہٕ برقرار، بہٕ سمجھی توٚر نہٕ۔ زیر۔ ترٛےٚ چھُ اکھ تُہنٛدِ خٲطرٕ جٲیِز، ؤنِو۔ زیر حظ چھِ برقرار۔ برقرار روٗزا؟ اہن حظ۔ شاباش۔ گوٚو ییٚمہِ قٲیدٕ اعتبار گوٚو تیٚلہِ برابر، تیٚلہِ چھُ پَران برابر یہِ۔ ٹھیٖک۔ کیٛاہ چھُ پَران یہِ؟ باریٖک۔ باریٖک۔ ہُم قٲیدٕ۔ مگر دوٚیِم شرط چھُ وۄنۍ ژھارُن اَسہِ، یَتھ منٛز چھُ بدل شرط۔ اَمہِ پَتہٕ نہ سا گژھِ آسُن حرفِ مستعلیہ کینٛہہ۔ ہُمو ستو منٛز۔ ہُمو ستو منٛز۔ صاد چھِ تِمو ستو منٛز اکھ بارُن، چھُنہ؟ ستو بارنٕے منٛز۔ لہذا اتٮ۪ن یی نہٕ پرنہٕ یہِ زیر، نہ یہِ را باریٖک۔ حالانکہ پرُن اوس یہِ اصل پٲٹھۍ باریٖک، مگر ترٛیٚیو پہاڑو ییٚلہِ یہِ ترِ ہا، ترٛیٚیو پہاڑو ییٚلہِ گۄڈٕنیُک پہاڑ گوٚو عبوٗر، ییٚمہِ ساتہٕ اَسہِ وَنیو کہِ یہِ ہسا گژھِ زیر اصلی۔ دوٚیِم شرط چھُ، دوٚیِم پہاڑ چھُ زیر اصلی ٲسۍتن وۄنۍ، مگر اَمہِ زیر اصلی پتہٕ نہ سا گژھِ نہٕ آسُن حروفِ مستعلیہ کینٛہہ تِمو ستو حرفو منٛز۔ اگر وۄنۍ بٕتھِ آو، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ چھُ پَرُن پوٗرٕ۔ تیٚلہِ چھُ پَرُن یہِ پوٗرٕ۔ تیٚلہِ چھُ گژھُن بیٚیہِ پوٚرُس۔ تیٚلہِ چھُ اَپوزِٹ ڈایریکشن گژھان۔ توٚر سمجھ؟ تیٚلہِ پَرُن لَبِل مِرصاد، پوٗرٕ مِرصاد۔ کَتھ آیا سمجھ؟ چوٗنٛکہِ ییٚتٮ۪ن چھُ تُہۍ فرعون، عین چھا تِمو ستو منٛز؟ کِہیٖنۍ چھُنہٕ عین تَتہِ۔ کِنہٕ عین تہِ چھُ؟ عین چھُنہٕ تَتہِ۔ اَوٕ چھِ اَسہِ فرعون، یِم چھِ پَرُن باریٖک۔ کَتھ آیا سمجھ؟ گٔے دوٚیِم شرط۔ اَمہِ پَتہٕ چھُ وۄنۍ ترٛیٚیِم شرط۔ را ساکن اور زیر اصلی ایک ہی کلمے میں ہو۔ ایک ہی کلمے میں۔ کیا کیا؟ بالکل آ۔ ترٛیٚیِم شرط۔ رب ارجعون۔ لیکن کیا چھِ؟ مےٚ دَپیو تُہۍ آیت نمبر تہِ۔ یہِ حظ چھُ یَتھ منٛز لَبِل-مِرصاد چھُ یَتھ منٛز۔ مےٚ حظ چھِ مگر سورُے پَیی کُس چھُ۔ فجر چھُنا یہِ؟ اچھا۔ فأما الإنسان إذا ما ابتلاه ربه۔ کیٛاہ گوٚو یہِ؟ رب ارجعون۔ کیٛاہ؟ رب ارجعون۔ رب ارجعون۔ اَتٮ۪ن وٕچھ حظ گۄڈٕنیُک قٲیدٕ، گۄڈٕنیُک شرط چھُ یہِ کہِ یہِ ہسا گژھِ آسٕنۍ زیر اصلی۔ زیر اصلی، زیر اصلی۔ زیر چھِ اصلی، باہَس پٮ۪ٹھ چھِ زیر۔ اصلی۔ سیوٚدُے، رب ارجعون۔ اَہَن حظ، سیوٚد پَرُن زیر۔ وۄنۍ چھا زیر اصلی کِنہٕ نہ؟ اصلی۔ گِرے ما زیر؟ شاباش۔ دوٚیِم، اَمہِ را پَتہٕ نہ سا گژھِ نہٕ آسُن حروفِ مستعلیہ۔ مستعلیہ۔ اَتھ چھُ یی نہٕ، جیٖم کَتہِ چھُ حروفِ مستعلیہ؟ گٔے دۄشوٕے شرط برابر؟ کَتھ آیا سمجھ؟ ترٛیٚیِم شرط چھُ کہِ یِم گژھن آسٕنۍ أکسٕے کلمس منٛز۔ اَتٮ۪ن چھِ کانٛہہ، اَتٮ۪ن چھِ، الگ الگ۔ اَتٮ۪ن چھِ، یعنی یۄس ژٕ زیر اَنان چھُکھ مُجرا، اَمہِ برونٛہہ بیٚیہِ را۔ یِم گژھن دۄن کلمن منٛز آسٕنۍ، کٔژَن منٛز گژھن؟ أکسٕے۔ چوٗنٛکہِ رب چھُ الگ کلمہٕ، ارجعون چھُ الگ۔ الگ کلمہٕ۔ لہذا را چھُ الگ کلمہٕ منٛز تہٕ زیر چھِ بیٚیِس کلمس منٛز، ربس منٛز، چھا؟ لہذا اَتٮ۪ن چلہِ نہٕ یہِ قٲیدٕ کِہیٖنۍ۔ یہِ چھُ پَرُن اَتٮ۪تھ تہِ پوٗرٕ۔ پوٗرٕ۔ لہذا اَسہِ چھُ وٕچھُن کہِ اگر نہٕ یِم شرط گژھن نہٕ برابر کینٛہہ، تیٚلہِ چھُ پوٗرٕ۔ تیٚلہِ چھُ پَرُن پوٗرٕے۔ اگر ترٛٮ۪شوَے شرط برابر گٔے، تیٚلہِ چھُ پَرُن سُہ باریٖک۔ باریٖک۔ کُس؟ خبر کُس؟ را۔ تُہۍ ؤنِو، کُس؟ را ساکن۔ شاباش، را ساکن چھُ تیٚلہِ پَرُن پوٗرٕ۔ کَمہِ ساتَن؟ اگر نہٕ یِم ترٛےٚ شرط گژھن برابر، ترٛیٚیو منٛز یِم ترٛٮ۪شوَے شرط برابر گژھن، کِہیٖنۍ۔ کَتھ آیا سمجھ؟ اگر وۄنۍ ترٛٮ۪شوَے شرط برابر گژھن، تیٚلہِ؟ تیٚلہِ چھُ پَرُن باریٖک۔ تیٚلہِ چھُ پَرُن باریٖک۔ کَتھ آیا سمجھ؟ مےٚ باسان کٲفی چھُ آز، اگر تۄہہِ ییٖژ ہن سمجھ یی۔ وآخر دعوانا الحمد لله رب العالمين. لا يزال الخير حيا لا يزال، إن في الدنيا سلاما وظلال. أخبر الأيام أنا في وصال، قم بنا.